ہوٹلہ چھ پرد ماہ رمضان تو کیا ون دپن نہ بہ ہا دڑ بہ چھس جم پلیئر مے وز باڈی بن جم پلیئرس گھس باڈی کمزور اگر یہ ماہ رمضانس روزدار بہس ات معاملس اندر اڑے اس نسخہ انمت اڑے اس باقی چیز انمت کم موجوب ماہ رمضانس گھس بہ کمزور گھسن نہ مے چھنا ون خاندر کرنے ون عز پت خاندر کمزوری اگر آئی ہاں عز پت چھ خاندر بہ ما گھس ریجیکٹ بہ ما گھس نہ ژے کری پروردگار صحت کامل عطا مگر ژٕ کر روزدٲری ژٕ کر روزن قدر ژے کری قدر ذات ذوال جلال حضرت اللہ جل شانہ و جل ذکرہ یم چھ کرن توتن تام یوتن تان محلت چھ دون پروردگار رب کرن بیان فاخذناہم بغتتا فیداہم مبلسون یم چھ آسن کھیل تماش سندر مز سندر گندن وانس اندر آسنس اندر یم چھ باقین کامین اندر آسن مست مین پکڑ چھ گسان اچانک چھ بنل ہٹ یون ساری چھ گرو منز نیبر نیران چپل تہ چھ مشتی لاگن گسان تس چھ حالت گسان تیتھ چھ طوفان آسن کان چھن چپل تہ ہیکن لاگتھ نن ووڑ آگنن اندر دان کیاز بنل آو مے گوس نہ ہلاک کرن پروردگار یت چھ واریہ مے چھ عرفان صبنی کتھے احساس بہ کتن چھس کھڑا یت چھ ساری پڑھ مت لکھ مت یوتن یت چھ زانن ول میانہ کھوت واریہ زیادہ مے چھ نظر البت بہ یاد دہانی کرن یاد پاون نشانی گئی ساری مکمل تو چھ ساری میانہ کھوتن زانن ول تہ چھ پتہ یم علامت صغرا تم چھ تقریباً کمپلیٹ علامت صغرا ہے یہ نہ قیامت توتن تام مگر بنل گژھن زیادہ گژھن چھا کہ نہ چھ گژھن بنل چھ زیادہ گژھن بنل ہٹ چھ پرتھ دہ محسوس کرن ہے آز تہ آو 6.7 آز تہ آو 4.4 آز تہ آو 4.3 یہ کمچ نشانی یہ چھ علامت قیامات یت قارب الزمان زمان سکڑ وری باس رتن برابر رت باس ہفتن برابر ہفتہ باس دہن برابر یہ تہ مکلو ژ کت پراڑن میانہ جوان آریاتن قاضیات مائلاتن مومنات تم آسن پلو لگت ریان ماہ رمضان تہ مگر پلون یہ نوڑ یوڑ کرن ماہ رمضان تہ مین ہمشیر چان ہمشیر یم سارے آسن اریان ماہ رمضان تس سی اندس کردارس فرق پیوان ماہ رمضان تہ مگر بے حیائی تہ اریانگی تہ ماہ رمضان تہ مگر نچی آسن مالس قتل کرن تہ پت ژھاڑن دفن کتن کرون پرس ماہ رمضانس اندر ماہ رمضانے اوس تہ نچیو کور مول قتل تہ ڈلس تروک یم کیا چھ یم چھ عیامت صغرا یم چھ عیامت صغرا ژٕ کتھ پراڑن رتم پور کی میانہ نوجوان یم علاقہ میانہ نوجوان ژٕ کتھ پراڑن سہ دپن ناز ون امام مہدی برالا امام مہدی سات ون پاران کشیر ہند تھی ون امام مہدی برال تھی گروپس ست یہ یتھے پہ رلن یل یتھے پہ آسا تیل رل سی ہاں امہ خاطر امال ضرورت امہ خاطر امال ضرورت تقوا ضرورت چنے ایمان دن دور زین تھون توفیق چنے گوئی گوڑو اور یزار تھون کن پنس پانس اندر احساس ژے کر چھ سہ توفیق علامہ اقبال کرن بیان رحمت اللہ علیہ چھ ہنگ منگے مقام تو مرتب ملن دپن زمستان ہوا میں گرچی تھی شمشیر کی تیزی کتہ اس پڑن لندن لندن کشیر میں ونو یو تہ کتنا کشیر چھ دپن اے نا جوانس وچھن ژے اسی دڑا وڑا تہ ٹھیک ژے پتہ ووتھس نس بہ کشمیر یونیورسٹی ہاں پتہ حض ووتھس بہ پتہ ووتھس بہ کشمیر یونیورسٹی تتہ نس رودنی میں ایمان سیود کتہ سری نگر وسنس سمس ایمانے ڈنڈ روزان ہے پتہ گوس نس بہ
کاکپور دکانس تتن ماحول سیود پت گوس نس بلان شہ پلوام دکانس مے گو نا فلان شہ آئی ٹی آئی ایس پلوام ایڈمیشن تتہ اس نت سیزر مے دم وہ گئی دوری کاس نت گئی داڑی پہ پان ان للہ و ان الیہ یہ کت علامہ اقبال یہ لندن لندن یتک ناو بوزت کن کھڑا گا مگر یہ علامہ اقبال دپان لندنس مز کیا حالت تتک ون دپان زمستان ہوا میں گرچ تھی شمشیر کی تیزی مگر نہ چھوٹی مجھ سے لندن میں بھی آداب سحر خیزی اے او سارس وطن والا اگر ایمان وول چکی گسن مائی رمضان سیوت سحر خیزی تیل گسک سوری وری سا سنتا جد گزار یہ ساڑن کس امام مہدی چھ یہ ساڑن سچن ساڑن ہو اس سے تم بچہ دپن شاید یوت دین نہ امہ خاطر یم چیز ضرورت دپن تتک ہوا زمستان ہوا میں تتک ہوا اس تیوت تیز یہ ہیکہ میانس ایمانس چاک کرت میانس ایمانس پار پار کرت ٹکڑ کرت بہ کم بچونس یتس حالاتس اندر امہ ہوا من یتس ہواس اندر کت میلے مے کامیابی میون ایمان کت بچو نہ چھوٹی مجھ سے لندن میں بھی آداب سحر خیزی ات چھوٹن تہجد ات و تہجد اس برابر علامہ اقبال رحمت اللہ علیہ تم راون کت ایمان کشیر مز تہ ایمان تم یت ایمان روزن سلامت تو ڈنج نہ ڈیوٹی پی تھوڑا ڈیوٹی آج پی پٹھ پہمت ات رود نا پت سیزرا نل دک تو پت پی مے رٹن پت پی مے اڑ ٹیبل تل اڑ ٹیبل پیٹ پہ کشیر مسلمان زیادہ پہ یہ ون کشیر ہند دپان نہ تت ام بروٹ اس تک ترالک حض سہ نظ اس رٹن زیادہ سہ اس دن دستخط کر ترالک سکھ نہ سہ مگر یت پہ یہ مسلمان آو یہ یل تراؤن یہ تراؤن ام ور تتہ ام بروٹ نبرم سہ رٹن مگر یت پہ کشیر ہند آو یہ ماننے یہ گو بزنسس اندر یہ گو ہر معاملس اندر اس گئی وار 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 پنس اسلام سودا کر ماہ رمضانس اندر دپان ول حض ون دِ خضر پونس توتہ کر بہ افطار کم پونس ست خضر دار یہ کت ساڑن دپان خضر ون دِ افطاری توتہ افطارس کت کیا سا روزدر مگر افطاری کت ضروری ضرورت